وۄنۍ چھُ کٔمِس پٮ۪ٹھ چھُ واجِب؟ واجِب مانا کٔمِس چھِ لٲزمن کَرٕنۍ، کٔمِس چھِ لٲزمن کَرٕنۍ، سُہ گوٚو مُسلمان گژھِ آسُن، غٲر مُسلم چھُنہٕ اَمیُک، عاقل گژھِ آسُن. اَمیُک مانا گوٚو اگر کانٛہہ اِنسان عقلہِ نِش وۄنۍ خٲلی اوس، اکھ گوٚو پاگل یِم بیکلانہ کلام چھُ کران، چھُنہ کیٚنٛہہ آسان بیکل تہِ، ہُہ چھُ سوٗچ بوٗچ چھَس، تٔمِس چھُ کوٚر بٔنی لٲزِم، بیٛاکھ گوٚو کہِ بِلکُل گوٚمُت چھُ بِچورَس عقلہِ نِش، عقل چھُنہٕ کیٚنٛہہ تٔمِس اِنسانَس چھُنہٕ قۄربٲنی کھسان، سُہ کوٗتاہ تہِ مالدار ٲسِن مگر پاگل چھُ، أمِس چھِنہٕ قۄربٲنی کَرٕنۍ کِہیٖنۍ تہِ. بالغ گژھِ آسُن، اَمیُک مانا گوٚو اگر لۄکُٹ نابالغ بَچہِ کوٗت سے کوٗت مالدار ٲسِن، أمِس چھَنہٕ قۄربٲنی کَرٕنۍ واجِب، اکھ گوٚو کَرِ، سُہ گوٚو الگ سوال، بیٛاکھ گوٚو واجِب چھَس نہٕ شریعت کہِ طرفہٕ کِہیٖنۍ تہِ، أمِس چھِنہٕ لٲزِم کیٚنٛہہ، پروردِگار پکڑ کَرٮ۪س نہٕ کیٚنٛہہ. عاقل مُسلمان دوٚیِم، عاقل ترٛیٚیِم بالغ، ژوٗرِم گوٚو سُہ گژھِ صاحبِ نِصاب آسُن، صاحبِ مگر اکھ گوٚو تٔمِس گژھِ مالہِ نامی آسُن، نہ تہِ چھُنہٕ شرط کیٚنٛہہ. مالہِ نامی مطلب گوٚو یتھ مالس پٮ۪ٹھ، مالہِ نِصابس پٮ۪ٹھ اکھ ؤری گُزرنُک چھُنہٕ شرط کِہیٖنۍ، سُہ چھُ زکات خٲطرٕ شرط کہِ اِنسانس گژھِ، مالدارس گژھِ مالس پٮ۪ٹھ اکھ ؤری گُزرُن، اَتھ چھِ تٔمِس آیندٕ ؤری زکات پیٚوان، مگر قۄربٲنی خٲطرٕ اور صدقہ فطر خٲطرٕ چھُنہٕ مالہِ نامی آسُن ضروٗری کِہیٖنۍ تہِ. اَتہِ اگر اَمی دۄہ اِنسان مالدار بَنیو، تٔمِس چھِ تَمی ساتہٕ قۄربٲنی کَرٕنۍ لٲزِم، سَمجھ آو؟ اکھ اِنسان چھُ نو ذِلِّ جَتا غریٖب، بِلکُل غریٖب مانا گوٚو تٔمِس چھُنہٕ تیوٗت مال کیٚنٛہہ یِتھ پٲٹھۍ تٔمِس قۄربٲنی لٲزِم گژھِ. عیٖذ دۄہ بَنیو سُہ مالدار، تٔمِس دیُت ہدی کٲنٛسہِ، چھُنہ کانٛہہ یِوان حظ ہدی ہیٚتھ، رۄپیہِ لَچھا دیُتنَس، تقریٖباً چھِ 18,000 مےٚ کَریو ٲدۍ تٔمِس سورُے فون، مےٚ سۭتۍ ژٕ وَن سا مےٚ کٔژ چھُ اکھ چانہِ گرٛام کٔژ چھُ گژھان، دوٚپُن 5,000 رۄپیہِ، مےٚ لوگُن حِساب 18,000 تہٕ 1,10 رۄپیہِ کِنہٕ کوٗت چھُ کھسان ٹوٹل اَتھ، یعنی ییٚمِس نِصاب یِتھ پٲٹھۍ قۄربٲنی وٲجِب چھِ گژھان، ییٚمِس یوٗت مال چھُ تٔمِس چھُ قۄربٲنی وٲجِب. أمِس دِتۍ کٲنٛسہِ رۄپیَس 60,000 حظ کَمہِ دۄہ؟ عیٖذ دۄہ. عیٖذ دۄہ نہٕ کیٚنٛہہ، تَمہِ دۄہ چھُ غریٖبٕے، دوٚیمہِ عیٖذ دِتُس کٲنٛسہِ ہدی، یہِ آوُس کُنہِ پٲٹھۍ مال میلیوس کُنہِ پٲٹھۍ، یا دوٚیمہِ نہٕ کیٚنٛہہ ترٛیٚیِمہِ عیٖذ اَصٕل برونٛٹھ برونٛٹھ مغرب برونٛٹھ برونٛٹھ بَنیو یہِ مالدار، أمِس چھُ لٲزِمَن واجِب قۄربٲنی کَرٕنۍ، سَمجھ آوا؟ اَمہِ خٲطرٕ چھُنہٕ اکھ ؤری گُزرنُک شرط کیٚنٛہہ.